السلام علیکم۔ وعلیکم السلام۔ وٕچھان چھکھا تہذیٖب؟ بِذٲتی لوٚگ یہِ رٕتٮ۪ن لٔڑکن سۭتۍ۔ ینہٕ پٮ۪ٹھ مےٚ أمِس ایتھارٹی رٔٹ، نصیحت کٔرمس، تنہٕ پٮ۪ٹھ آو أمِس ہوش۔ نتہٕ ٲسٕکھ نہٕ یہِ ہسا یہِ دِوان أمِس وننَے کینٛہہ۔ تُہۍ ؤنۍتو مےٚ، پٔژھۍ کتہِ روزان؟ تو وٕچھ چھا پٔژھۍ، ہاو؟ توتہِ تھاوٕنۍ أمِس لایُن۔ ہاں۔ بِچور دۄہس آسان کامہِ، تاپہٕ کرٛاے، أمِس چھُنہٕ أتھی یِوان وٕنکٮ۪ن۔ اوا، کامہِ چھُے آسان، یہِ آسان نژان ہۄکھان۔ ژٕ کیٛازِ لالنس نا؟ پانہٕ چھُکھ دۄہ کٮ۪ن ژۄن پَہرن گرِ آسان۔ لبڑ دٔہ یِمن أچھن لوٚگمُت، ژےٚ کیٛاہ چھے مول موج، مول موج۔ مول موج؟ آے چھُ کران، تٔمِس زنانہِ گٔے زِ ہا۔ او، سۄ یَوَے گٔے۔ کرو یَوَے؟ یَوَے گٔے نہ 2008 منٛز۔ تہٕ بیٚیہِ چھُکھ نا، آز چھُ 2024 چلان، یہِ تہِ ہا لوٚگ مۄکلٕنۍ۔ بیٚیہِ چھُکھ نا منٛدچھان تہِ۔ ییٚلہِ ہا تٔمِس بیٛاکھ وۄنۍ کورِ مانٛگہِ گژھِ تہٕ سۄ ژَلہِ تٔمۍ سٕے سۭتۍ۔ یہِ کیٛاہ چھُ کران؟ مےٚ پانس میادس دود۔ ییٚلہِ اوسُکھ گازرِ ژوٗرِ، اَدٕ کیٛاہ گژھی؟ تو تھاو کالہٕ کینٛہہ رازما دال۔ وۄنۍ ترٛاو یہِ کُن، دارِ کُن ترٛاو، ہُپٲرۍ ترٛاو نٮ۪بر مٕکریا۔ وٕچھ، یہِ چھِ آسان گۄگجہِ ژوٗرِ، بیٚیہِ کَتہِ؟ تُہۍ تھٲیِو تہِ نظر، أمِس آیہِ درٛۄکھ۔ ہتے درٛۄکھ ناے چھُنہٕ، گوٚوُے کیٛاہ ژےٚ؟ تو وُلٹی آیَس۔ تٔے وُلٹی ناے اُلٹی ہے، یی چھکھ آسان وَنان درٛۄکھ درٛۄکھ۔ یَوٕ ووٚنُتھ یہِ ہسا یہِ ویٚجبیارِ تہِ، تِم ٲسۍ کھٮ۪وان بِچٲرۍ پٹرِ پٮ۪ٹھ رِستہٕ، تِمو ژھٕنۍ تِم تہِ ترٛٲیِتھ۔ ووٚنُتھ ییٚلہِ درٛۄکھ۔ کیٛازِ لٔجِو موج ؤنِتھ؟ ہے، اُلٹی۔ ہاں؟ اُلٹی آیم۔ اُلٹی آیا؟ أمِس حظ چھِ مےٚ تٲویٖز۔ ہتے أمِس کُس کرِ تٲویٖز؟ ہوورٮ۪و کٔرِس تٲویٖز۔ ہوورٮ۪و یہِ پانہٕ تٲویٖزٕے تہٕ أمِس کیٛاہ، یہِ چھُ پانہٕ جود۔ یَتھ گرس کیُتھ۔ تٲویٖز نِنۍ تٲویٖز، اوا، پیٖرس نِنٮ۪س۔ ترٛٹھ ژھٕننٮ۪س۔ وۄتھ ہتا وۄتھ نیر۔ گژھ دفعہ ییٚتٮ۪ن۔ تو ما کرُس کِنہٕ یہِ لگیو شۄنٛگہٕ لٔجیو موج ؤنِتھ۔ آیہِ کیٛاہ بہٕ مےٚ بیٚیہِ لَٹھ۔ ژھٹھ ژھٹھے لارے۔ وۄنۍ کیٛاہ کرو، آز کیٛاہ نِمو؟ گۄڈٕ کڑے بہٕ دروازٕے۔ گۄڈٕ یَتھ یہِ کیٛاہ یی پَتہٕ، یَتھ نہٕ یی کِہیٖنۍ۔ یہِ چھُ مکانٕے نیُن۔ مکانٕے نیُن، یَتھ یی واریاہ۔ یہِ وۄتھنٕے۔ یَوٕ کریو انجیکشن، 15 دۄہ درٛایے شونٛٹھ ہی۔ نہِ تیٚلہِ کٔنی۔ یَتھ تہِ کیٛاہ یی، یَتھ تہِ یی نہٕ کِہیٖنۍ۔ آ، آیڈیا، بہٕ نِمَے تِلہٕ کین۔ تِلہٕ ٹیٖن نِمَے بہٕ۔ پَکھ سا پانہٕ۔ اورٕ ما چھُ گۄڈٕ وٕچھان کانٛہہ؟ رَٹ سا بھائی یہِ۔ او، یہِ کیٛاہ اوٚنُتھ؟ او، یَوٕ کھیوٚو دِ مےٚ ہا۔ 15 دۄہن گژھٕ بہٕ تِتھَے پٲٹھۍ بے خبر روزُن۔ اَدٕ اوٚنُتھ کیٛاہ یہِ؟ تِلہٕ ٹیٖن ہا۔ او، اَتھ کیٛاہ یی؟ او، یہِ چھُ 300، کیٛاہ اَتھ کیٛاہ یی؟ دَپان اَتھ کیٛاہ یی؟ بیٚیہِ چھےٚ کَرٕنۍ آز کٲم، آز میلی نہٕ سُنَج بایا کینٛہہ۔ تیٚلہِ کیٛاہ میلہِ؟ او، وَتھ چھِ اورٕ بنٛد۔ او، تَلہ کَر سا، بہٕ کیٛاہ کترٕ چھُس ییٚتہِ یِوان؟ او، ژٕ بَن آل راوُنٛڈر۔ کیٛاہ آل راوُنٛڈر؟ وۄنۍ کر کھوٚتُکھ، ووٚنُے نا کھوٚتُکھ مہٕ کر۔ مےٚ دِ ژٕ ہُہ یَوُک، اوہ۔ سُہ لگی نہٕ آز کینٛہہ، آز چھِ یپٲرۍ تۭر تہِ، آز لگاو ژٕ کۄریکس۔ او کیٛاہ یتھ نہ یی مزے۔ ہتو دپان مزے۔ او یَوٕ ہا اوسُس بہٕ، بہٕ اوسُس وُڑان یَوٕ، مےٚ ٲس اکھ، بہٕ اوسُس ڈُلۍ کِنۍ دِوان۔ ہتو تمہِ دۄہ اوسُکھ ژٕ وُڑان، آز کرکھ ژٕ کلہٕ کھیل۔ کلہٕ کھیل ہا کران۔ آ، ژٕ چیٚیہِ، ژٕ مان میون، ہا۔ کھوٚتُکھ ما آس کران؟ چلو گژھ۔ او، یہِ کیٛاہ، یہِ آے گُرۍ مُتھٕر ہیوٗ۔ او، کیٛاہ چھُکھ کران بیکلا؟ کر ژھۄپہٕ، چنٕچ نہ چھے پَیی۔ بیٚیہِ بَن آل راوُنٛڈر۔ اَکہِ دۄہ اکھ نَش، بیٚیہِ دۄہ بیٛاکھ نَش، بیٚیہِ دۄہ بیٛاکھ نَش۔ بوٗزتھا؟ کَتھ چھُکھ بیٚہوان کرنہِ؟ بیٚیہِ چھے پَے اَتھ کٔژ محنت چھِ لگان۔ میٛٲنۍ بٲے نیوٗ اوترٕ گیس سِلینڈرَس منٛز گردٕ کِلوٗ۔ چھُ باسان وَلَے، سِٹَپنِیَن منٛز چھُس بہٕ پانہٕ نِوان نٮ۪بر۔ ہاو۔ تیٚلہِ؟ وۄنۍ یی نہ مےٚ یَتھ بٲتلہٕ تٕرٛہ۔ تو کیٛاہ یِنَے 30 بٲتلہٕ؟ چیٚیَتھ ہے أڑ بٲتل، أڑ بٲتل نہِ پانَس سۭتۍ رَٹھ۔ ہو کیٛاہ یار، ہو یہِ 3000 چھُ یہِ۔ ہتو نشہٕ چھُنہ درٛوگ، ژےٚ نشہٕ کرنہِ درٛومُت، اوترٕ تہِ ووٚنمَے نہ یی۔ بیٚیہِ چھُکھ لال نژناوان اورٕ، ژٕ وَن تہٕ مےٚ گرِ چھُکھ نہ چٮ۪وان؟ ہو کیٛاہ چَمہٕ بھایی گرِکٮ۪ن منٛز؟ تِمن ہے شیخ گژھِ۔ ہتو کَریکھ کھُتُک۔ یہِ چھا باسان نشہٕ؟ اوترٕ کوٚرُے انجیکشن، ژےٚ باسیو یہِ اوس نشہٕ؟ مُشُک آو سا؟ نہ، تِمن نے آو۔ رِیَکشن گٔیہ؟ کِہیٖنۍ۔ یہِ چھِ کٲم کَرٕنۍ، یہِ چھِ باسان بس وُڑان اوسُس بہٕ، اوہو، او، وُڑکھ مگر ییٚمہِ سۭتۍ یی نہٕ تیُتھ ٹیسٹا کینٛہہ۔ ژٕ کر کٲم، یہِ گٔے گرٕ نِنۍ، تاپچس پٮ۪ٹھ تھٲو۔ یہِ چھِ باسان سیوٚد ژاسہِ دوا بوتل۔ تہٕ ناو پرِ نہ تتھ مول، مےٚ چھُ مول پڑھا لکھا۔ ہتا یتھ آے شُش ہٲیِتھ ییٚکہِ، ییٚتہِ چھُنہ شُش، یِہوے شُش پھاٹناوٕنۍ نشہٕ کٔرۍ کٔرۍ، بوٗزتھا؟ کیٛاہ چھُ کران؟ وۄتھ تھوٚد، وۄتھ تھوٚد، یہِ چھا تیٖل ایکسپیر ما چھُے گوٚمُت؟ تہٕ کیٛاہ ایکسپیر؟ یہِ ہا چھُ اصل، وٕچھُو وارٕ۔ آ، نیر، نیر ژٕ نیر۔ بیٛاکھ بوتلہ دِ تیٚلہِ۔ تہٕ ہپا تھر۔ دِوان بیٛاکھ بوتل۔ اَسا نیر، نیر۔ دِوان بیٛاکھ نیر، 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 نہ کر۔ میٛانہِ زِندگٲنی مُلاف شٲہی۔ اوہ، کم عذاب گوٚو، کمٕے وِڑِ ٹھلے مےٚ۔ نو، اتھ تھٲیکھ مےٚ مِنٹ، ٹھلیکھ نہٕ وِڑِ۔ ہے، ژےٚ لوگتھس مُصیٖبتس۔ نو، مےٚ کتھ مُصیٖبتس لوگُکھ؟ اہنہِ، ادٕ کیٛاہ دِتی مالنیو تِم تیٖر ژور؟ یہِ ہسا مےٚ چھُ پٮ۪وان تِمنٕے پتہٕ پتہٕ دۄہس پھیرُن۔ تیٚلہِ کیٛاہ کرکھ؟ تیٚلہِ کیٛاہ کرکھ؟ وۄنۍ کر یہِ کٲم۔ ہتے تِلہٕ ٹیٖنٕے مےٚ اوٚن صُبحن، سُہ کتہِ؟ تو کر ژھۄپہٕ، یہِ ٲسۍ فلاسفری ونان، خبر کٲنٛسہِ بوٗزتھو۔ اہنہِ وارٕ کارے اوٚنُم، ژٕ کیٛاہ ونان مےٚ دَنَے سیٖری؟ کتہِ اوٚنُتھ تِلہٕ ٹیٖن؟ ہتے تَلے ژٕ کر رئیٖسس تھاو قسم، تٔمۍ سٕے نِش ہے اوٚنُم، ژےٚ ما ژونُتھ اندر؟ نہ ژےٚ نے پونٛسے ٲسی، ژےٚ اوترٕ پٮ۪ٹھ اوسُکھ قسمہٕ ساس ہاوان، مےٚ چھُنہٕ اکھ نَے، وۄزُم ہے اوٚنُم، وۄزُم، یہِ کہِ ییٚتہِ نٕے تھووُم۔ نَے وارٕ دِ نظر اندر کُن ما تھووُتھ؟ خواب ما وٕچھُتھ؟ ہتے ژٕ کیٛاہ مے ہَٹھ وٕنہِ یتھ اتھس، ییٚتہِ اتھس کیٛاہ تھوٚنُم نا؟ نِشانے وارٕ کر۔ کٲنٛسہِ ہمساین ما نیوٗ؟ ہے، ہمساے کپٲرۍ آے؟ ستہِ لٹہِ ووٚن مےٚ گیٹ آستَے بنٛد تھاوان۔ وۄنۍ دِ نظر ژٕ دِ آ، خواب۔ ییٚتہِ ہے سُہ نِکہٕ تھیاوُتھ رٲچھ، سُہ کتہِ؟ تو آسہِ گوٚمُت بِچور کُن، ییٚتے سُے چھُ دربٕدٔرۍ، خبر کتہِ، خبر کُس ژاو نیوٗن۔ تو نیر ژھانڈ ہمساے، مطلب بتہٕ ہاے بتہٕ چیٚیہِ۔ خبر بہٕ کوٚت گژھٕ وۄنۍ؟ گۄڈٕ گٔے لگاوٕنۍ اکھ بٲتل، پتہٕ بیٛاکھ۔ ییٚتہِ نَس ہۄتھ بٲتلہِ گوٚو اَنٕنۍ کباب جوڑا، رِستہٕ جوڑا، یہِ گوٚو پتہٕ شۄنٛگن وِزِ۔ وۄنۍ گوٚو أچھ گنٛڈ چھِ یہِ پھاٹناوان۔ مٲلِس تہِ کَتہِ تَرِ فِکرِ؟ مےٚ چھِ پَیی، یہِ چھِ ییٚتہِ نَس ژاسہِ دوا بٲتل۔ تٔمِس کَتہِ تَرِ فِکرِ، یہِ چھُ شراب۔ کیٛاہ بہٕ آے یور، نیران نٮ۪بر کُن چکرس۔ ہتہٕ بہٕ ژےٚ کَمہِ سۭتۍ لارے یہِ کھرٛاوان؟ نو، مٮ۪نٛگلِتھ ما گوٚوُے کینٛہہ؟ نو، ژےٚ أچھ گنٛڈ پھٔٹی، کیٛاہ حظ یہِ؟ تہٕ یہِ شرف چھُو آسان تۄہہِ، اگر کرٛٮ۪کہٕ ژور تہِ دِیِو ہمساین کُن، گرٛین چھُو نہٕ گژھان۔ گرٕ وٲتِو، اَتے أنِو گٮ۪وَن بٲتھا، گرٛین چھُو نہٕ گژھان۔ کرٛٮ۪کہٕ ژورے دِژ مےٚ یِمن ہمساین کُن، ہوٚٹ لوٚگُم۔ اکھتُے متھیاوُس بہٕ تِمو لِتھنٲیِتھ۔ تِلہٕ ٹیٖن تہٕ دوٚپُکھ، تُہی یوت چھِوا تیٖل کھٮ۪وان؟ اہن، یہِ ووٚن ہے پوٚز، یہِ ووٚن ہے پوٚز۔ وۄنۍ کَتہِ دَپَکھ بہٕ، اَسہِ ہے گٔے اَتھ 4 رٮ۪تھ پگارَس کیُتھ نہٕ تیٖلٕے۔ منٛزٕ منٛزٕ یِوان سختی۔ اما یہِ کیٛاہ؟ او، وٕچھ سا، وٕچھ دِ نظر۔ یِہوٚے اوسے ژےٚ بہٕ وَنان، أتھۍ وَنان اولادِ صالح۔ دود چھُ کرنَے، نیٚچوۍ نہ، یہِ دوا بوتل، یہِ کَپٲرۍ گوٚو اولادِ صالح؟ آ، یہِ چھَم نا تٔمی أنمٕژ دوا بوتل۔ یہِ ما چھُکھ ژٕ وَنان أتھۍ؟ دِ نظر، یہِ چھُ وۄنۍ چیوٚن، گژھِ فرق۔ نہ، ژٕ کَتھ چٮ۪وان یہِ اَدلہِ بدل دوا؟ تھاوٕ۔ ہتے گوٚوُے کیٛاہ ژےٚ؟ ژےٚ چھُتھ نا یوٗت تہِ پوٚرمُت؟ آے شکل وٕچھ سیوٚدے، چھٲتۍ چھَس ہٲیِتھ۔ اہن، چھٲتۍ چھَس ہٲیِتھ۔ اَدٕ وۄنۍ کُس بیٚہہِ ٹھانٛڈس منٛز پھِرنہِ؟ زیادَے پہم گوٚو۔ تھاو سُہ پتھر بِچٲرِس، تٔمِس آسہِ چھٲتۍ خراب تیٚلہِ۔ نو کیٛازِ؟ کیٛاہ؟ اَتہِ ووٚنمَے نا مہ چےٚ اَدلہِ بدل دوا۔ موج، ژےٚ ما وٕچھِتھ خاندارِنۍ میٛٲنۍ؟ نو ژےٚ کیٛاہ گوٚوُے؟ نو بھائی خاندارِنۍ چھِسَے۔ ژےٚ ما وٕچھِتھ خاندارِنۍ میٛٲنۍ؟ چیوٚوُتھ کیٛاہ یہِ؟ یہِ کیٛاہ کوک؟ یہِ کیٛاہ کوک؟ ژاسہِ دوا ژےٚ ووٚنُتھ نو۔ مےٚ کیٛاہ گوٚو؟ شبیٖرا! مےٚ کیٛاہ گوٚو؟ شبیٖرو! اَڑٕ ژَٹیا! شبیٖرا، مول ہا موٗدے شبیٖرا! تاوَن ہا ژھُنُس شبیٖرو!